ویٖڈیو شیئر آسہِ کوٚرمُت، ساسَس رۄپیَس آسن ترٛےٚ، 350 رۄپیہِ روزِ اکھ۔ مگر یہِ آسہِ تِمن ہٕنٛدِ خٲطرٕ یِمو یہِ ویٖڈیو شیئر آسہِ کوٚرمُت دۄیہِ لٹہِ، بیٚیہِ آسہِ سون پیج تھوٚمُت فالو کٔرِتھ۔ خٲلی آسن تِمن ساسَس رۄپیَس ترٛےٚ، 350 رۄپیہِ روزِ اکھ۔ وٕچھِو حظ، ویلویٹس منٛز روزن پھٮ۪رن خٲلی اَسہِ 350 رۄپیہِ اکھ، ساسَس رۄپیَس آسن ترٛےٚ، ڈار برینڈڈ موہن پورہ۔ مگر ییٚمِس ییٚمِس ضوٚرَتھ آسن، سُہ کَرِ صُبحن 10 بجے وِزِٹ ڈار برینڈڈ شاپ۔ وٕچھِو حظ، خٲلی آسن ساسَس رۄپیَس آسن ترٛےٚ، 350 رۄپیہِ روزِ اکھ۔ مگر یہِ آسہِ تَمہِ خٲطرٕ آفر، ییٚمۍ سون ویٖڈیو دۄیہِ لٹہِ آسہِ شیئر کوٚرمُت، بیٚیہِ آسن پیج تھوٚمُت فالو کٔرِتھ، تَمہِ خٲطرٕ آسہِ خاص کر یہِ آفر۔ خٲلی آسن 350 اکھ، ساسَس رۄپیَس آسن ترٛےٚ۔ ساسَس آسن شےٚ، 500 رۄپیہِ روزن ترٛےٚ۔ یہِ آسہِ بِگیسٹ سیل ڈار برینڈڈ شاپَس پٮ۪ٹھ۔ وٕچھِو حظ، پریمیم کوالٹی منٛز آسن زارا ہاے نیک اَسہِ نِش۔ وٕچھِو حظ، آیٹم کٔرۍزیو چیک، آیٹم کیٛاہ چھُ۔ ییٚمۍ ویٖڈیو ساروی کھۄتہٕ زیادٕ آسن شیئر کوٚرمُت، پیج آسن تھوٚمُت سون فالو کٔرِتھ، تَمہِ خٲطرٕ آسن پانٛژھ بُگاٹی واچ بالکل فری۔ وٕچھِو حظ، آیٹم کٔرۍزیو چیک نظر، آیٹم کیٛاہ چھُ۔ خٲلی آسن کۭتِس؟ ساسَس رۄپیَس شےٚ، 500 رۄپیہِ روزن ترٛےٚ۔ اگر سنگل نی کانٛہہ، سنگل آسہِ 200 رۄپیہِ۔ وٕچھِو حظ، ہاے نیک کٔرۍزیو چیک، پریمیم کوالٹی منٛز آسہِ یہِ ہاے نیک اَسہِ نِش۔ خٲلی آسہِ سانٮ۪ن فالوورسن خٲطرٕ پگہٕچ دۄہ سیل منٛز تہٕ کٲلۍ کٮ۪تھ دۄہ سیل منٛز۔ خٲلی تہٕ خٲلی ساسَس رۄپیَس۔